السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو ٹھیٖک پٲٹھۍ، سٲلِم ٲسِو اَصٕل پٲٹھۍ۔ دوستو، آز چھِ اَکھ بیٛاکھ دردناک واقعہٕ آمُت برونٛہہ کَنہِ، یُس زَن شہرَس منٛز چھُ گوٚمُت۔ گوٚمُت کیٛاہ چھُ دوستو؟ وَننہٕ چھِ یِوان، أمِس ماجہِ چھُ اوسمُت سۄن اَتہِ واریاہ زیادٕ، یُس زَن ژوٗرِ چھُ گوٚمُت۔ دوستو، سۄن چھُ نیوٗمُت ژوٗرِ، بیٚیہِ چھِ یِوان وَننہٕ زَن أمِس چھُکھ موبایل تہِ کینٛہہ نیوٗمُت ژوٗرِ تہٕ بیٚیہِ چھُکھ نیوٗمُت نقد پونٛسہٕ تہِ کینٛہہ ژوٗرِ۔ دوستو، تہِ وٕچھو أسۍ یَتھ ویٖڈیو کِلپہِ منٛز، یہِ موج کیٛاہ چھِ اَسہِ وَنان۔ دوستو، بیٚیہِ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر، تِکیٛازِ اگر تُہٕنٛدِ شِیر کَرنہٕ سۭتۍ ہیٚکہِ أمِس ماجہِ مدد وٲتِتھ، تیٚلہِ چھِنہٕ سُہ دوستو غلط کینٛہہ، اس لیے کٔرِو زیادٕ کھۄتہٕ زیادٕ ویٖڈیو شِیر، تاکہِ یہِ واتہِ باقیَن لوٗکَن تامَتھ تہِ۔ چلو دوستو، أسۍ وٕچھو گۄڈٕ ویٖڈیو کِلِپ، أسۍ وٕچھو یہِ موج کیٛاہ چھِ وَنان، کیٛاہ چھُکھ أمِس ژوٗرِ نیوٗمُت دوستو۔ دوستو، وٕچھِو گۄڈٕ تُہۍ یہِ ویٖڈیو کِلِپ۔ یہِ دستگیٖر صٲبٕنۍ نٮ۪ماز پَرنہِ، نِچ ٲس مےٚ ییٚتی، کیٛاہ چھِ اَتھ وَنان، تٔمۍ ووٚن، سۄ ٲس ژامٕژ آب شیرنہِ۔ اوٚڑُے گٲنٛٹہٕ گوٚو مےٚ، مےٚ کوٚر نِچہِ فون، دوٚپمَے، "أجی، ہیٚرِ چھُے سورُے تھوٚومُت ژوٗرَن فان کٔرِتھ۔" یہِ چھےٚ، ہیٚرِ چھُ ووٚتھمُت، أمۍ چھُ ووٚنمُت، "کُس چھُ، کُس چھُ؟" یہِ چھےٚ ؤژھمٕژ ہیٚرِ، أمۍ چھےٚ کٔرمٕژ کٲم، أمۍ چھُ أمِس ووٚنمُت، "ژٕ کُس چھُکھ، ژٕ کُس چھُکھ؟" أمۍ چھُ أمِس دَکہٕ دیُتمُت، أمۍ چھِ یہِ ٹھٲسمٕژ لَبہِ۔ بہٕ چھَس گورمٮ۪نٛٹَس اپیٖل کَران، بہٕ چھَس تمامَن لُکَن اپیٖل کَران، کٔشمیٖری کیٛاہ بہٕ چھَسَکھ وَنان، راہہِ خۄداے، بہٕ چھَس بے سہارٕ، مےٚ چھُنہٕ اَمہِ ورٲے اوس مےٚ تھوٚمُت أمِس کورِ بِچارِ پیوٗنٛت رَژھ أنِتھ، مےٚ چھِ نیٚچوٗ تہٕ کوٗر، مےٚ اوس یِمَن تھوٚمُت یہِ رَژھ پیوٗنٛت أنِتھ۔ آز آیہِ کامہِ پٮ۪ٹھٕ، مےٚ اوس تھوٚمُت یِمَن، مےٚ دوٚپ، بہٕ تہِ کَرٕ یِمَن۔ آز چھِنہ وَنان کورِ گوٚبُر گژھِ بالغ، یِمَن گژھِ کَرُن نِکاح۔ بہٕ ٲسٕس وَنان، بہٕ کَرٕ یِمَن نِکاح۔ بہٕ چھَس کَران تمامَن اپیٖل، یہِ کٔرِو شِیر۔ تمام سَرَن چھَس بہٕ اپیٖل کَران، اگر یہِ میون حق ووت، یہِ گژھِ مےٚ واتُن گَرٕ۔ کٔمِس خانٛدرَس نِش اوسوٕ تۄہہِ اوٚنمُت؟ اورٕ اوس مےٚ اوٚنمُت قٲضی، چھُنہ قاضی صٲب، چھُنہ لال چوکہٕ، تٔمۍ سٕے نِش اوس مےٚ یہِ اوٚنمُت۔ اوترَے ٲس مےٚ أمِس 50,000 وٲج۔ مےٚ دوٚپ، بہٕ کَرٕ، مےٚ اوس ہر کینٛہہ، مےٚ اوس ہر کینٛہہ، مےٚ اوس واریاہ اَتھ منٛز۔ مےٚ ٲسۍ واجہِ 10، 15، مےٚ ٲسۍ دوٗر، مےٚ اوس سیٹ اوسُم، برٛوچ اوسُم، یہِ کیٛاہ چھِ اَتھ وَنان، کَرِ ٲسِم، بٔنٛگرِ آسَم، واریاہ اوسُم، رۄپیَس 10-12 لَچھَن اوسُم۔ بیٚیہِ ٲسِم بَچہٕ چھُم کَران موبایلَن سۭتۍ، تٔمِس ٲسِم ہیٚرِ واڈروبَس منٛز موبایل ٲٹھ چھَم نِمٕتۍ، بیٚیہِ چھَم نِمٕتۍ پونٛسہٕ تہِ، 57,000 نقد تہِ۔ بہٕ چھَس گورمٮ۪نٛٹَس اپیٖل کَران، مےٚ دِنہِ، اگرے میون حق آسہِ، یہِ وٲتِن مےٚ پَنٕنۍ۔ مےٚ چھِ مٲنٛزِ مارٮ۪ن اَتھٕ دٲرِتھ۔ بہٕ چھَس سارنٕے اپیٖل کَران، یہِ کٔرِو شِیر۔ دوستو، تۄہہِ ویٖڈیو کِلِپ، مےٚ چھِ اُمید تۄہہِ آسِوٕ سمجھ آمُت کہِ أمِس ماجہِ سۭتۍ کیٛاہ چھُ گوٚمُت۔ دوستو، ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ آز وَنو نہٕ تۄہہِ بہٕ سبسکرایب کَرُن کِہیٖنۍ، آز وَنو بہٕ یُتُے یوت تۄہہِ کہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ چلو دوستو، دِیِو نیکسٹ اپڈیٹس تام اِجازت، خدا حافظ۔